چھنا پٔرمٕژ؟ تَلہ ؤنِو سٲری۔ نمازن پٮ۪ٹھ اوس نہٕ نہ یِمن نازٕے تہٕ نہ فخرٕے۔ پران ٲسۍ، پرنٕے تہِ چھِ، مگر فخر اوسُکھ نہٕ کینٛہہ۔ ہا؟ فخر ناز نہٕ کینٛہہ، تکبر نہٕ کینٛہہ کہِ بہٕ چھُس صحابی، نماز چھم پجمٕژ۔ یِمن ٲس پتہ صحابی چھِنہٕ أسۍ نمازو سۭتۍ بنیمٕتۍ۔ میون نوجوان چھُ ژورن دۄہن نماز پران، پوٗنٛژمہِ دۄہ چھُ ؤلیَس برابر بنان۔ ؤلیَس برابر۔ یِمن ٲس پتہ نماز اللہ کا حکم ہے، قبول کرنا نہ کرنا یہ اس کا کام ہے۔ آقا راضی ہو جائیں گے، سب کچھ یہی ہے۔ یِمن ٲس پتہ أسۍ چھِنہٕ نمازو سۭتۍ صحابی بنیمٕتۍ، أسۍ چھِنہٕ روزو سۭتۍ صحابی بنیمٕتۍ، أسۍ چھِنہٕ حج کرنہٕ سۭتۍ صحابی بنیمٕتۍ۔ اگر روزو، حج تہٕ زکاتو سۭتۍ صحابی بنان آسن، نہ جانے آج کروڑوں کی تعداد میں مسلمان ہیں جنہوں نے 10 10 حج کیے ہیں، جو ہر سال زکوٰۃ بھی دیتے ہیں، جو تہجد کی نماز پابندی کے ساتھ ادا کرتے ہیں، جو 100، 50 50 سال سے تہجد کی نماز پڑھتے ہیں، لیکن پھر بھی اس کو صحابی نہیں بولیں گے اور اس صحابی کے برابر بھی نہیں بولیں گے جس نے بھی ایک بھی نماز نہیں پڑھا تھا۔ مولا وجہ کیا ہے؟ تو کہتے ہیں آقا کو دیکھا۔ مصطفیٰ۔ ایمان کی حالت میں مصطفیٰ کو محبت کی نگاہ سے دیکھا۔ ایمان کی حالت میں مصطفیٰ کو محبت کی نگاہ سے دیکھا تو صحابی بن گئے۔ کیا بن گئے؟ بولیے محبت سے۔ مگر یِمن صحابن ٲسا کمی کینٛہہ؟ یہِ گوٚو أمِس صحابی سُنٛد کمال، یُس اکہِ لٹہِ آو، دیٖدارِ نبی کوٚرُن، ایمان اوٚنُن، نظر وٕچھُن رویہِ نبیَس، صحابی بن گیا۔ تٔمۍ سُنٛد کیٛاہ حال آسہِ؟ ییٚمۍ 10 ؤرین نبی سٕنٛدِ گرِ بِہِتھ نبیَس خدمت کٔرمٕژ آسہِ۔ حضرت ابو ہریرہ دوٚپُن، ہے ابو ہریرہ، زُر غبن۔ ژٕ چھُکھ دۄہے دۄہے، دۄہے دۄہے یِوان۔ زُر غبن، منٛزٕ منٛزٕ آس غٲر حٲضِر تہِ روزان۔ میٲنۍ زیارت آس کران، مگر منٛزٕ منٛزٕ آس روزان غٲر حٲضِر تہِ۔ اہن حظ، ٹاٹھۍ نبیا، دلیل کیٛاہ؟ دوٚپُن، امہِ سۭتۍ آسی محبت بڑان۔ ژٕ چھُکھ دۄہے دۄہے، دۄہے دۄہے یِوان، منٛزٕ منٛزٕ آس روزان غٲر حٲضِر تہِ۔ ہاے، ہاے، ہاے۔ ابو ہریرہ کی بات سنیے، دوٚپمس، آقا، آقا، وہ تو کوئی اور ہوگا جس کو دیکھ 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 کے محبت کم ہوتی ہوگی۔ وہ کوئی دوسرا شخص ہوگا، ییٚمۍ سٕنٛدِس رویس کُن وٕچھان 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 محبت کم آسہِ گژھان۔ آقا، تیرے چہرے میں ایسی اٹریکشن ہے، دن بدن میری محبت میں اضافہ ہوتا جا رہا ہے، دن بدن میری محبت میں اضافہ ہوتا جا رہا ہے۔ اور بہٕ چھُس یژھان ٹاٹھۍ نبی ییٚتی نیرہا نہٕ۔ ژٕ چھَم دَپان زُر غبن، غٲر حٲضِر آس روزان منٛزٕ، تَمہِ سۭتۍ بَڑِ نہٕ مےٚ محبت۔ مےٚ چھِ ییٚمے سۭتۍ محبتَس گرٛٮ۪کھ لگان، ییٚلہِ بہٕ ژٕ چھُس وٕچھان، یا رسول اللہ۔ کیونکہ یہ آقا کا چہرہ تھا، یہ 14ویں کا چاند تھا، یہ سراجا منیرا تھا، یہ والضحیٰ واللیل اذا سجیٰ تھا، یہ شمس الضحیٰ بدر الدجیٰ تھا۔ ابو بکر نے جس چہرے کو کہا، النظر الی وجہک، آقا، ابو بکر کو کوئی دوسرا کام نہیں ہونا چاہیے۔ میرے نوجوانوں، میں تمہیں بھی بتانا چاہتا ہوں، ان آنکھوں میں کسی غیر کی تصویر کو مت لانا، اس کو بند کر کے آقا کی تصویر اپنے آنکھوں میں بسانا۔ ابو بکر جیسے بن جاؤ گے، کیا بنو گے؟ ابو بکر جیسا عقیدہ بن جائے گا۔ ییٚمۍ نبیَس دوٚپ، ٹاٹھہِ نبیا، ابو بکرس گٔژھ نہٕ دوٚیِم کٕہٕنۍ کٲم آسٕنۍ۔ النظر الی وجہک، کھیوٚن چیوٚن، شۄنٛگُن، رہن سہن، کاربار، اتھ کرہا چھُٹی سٲرسٕے، بس وٕچھہا چٲنِس وجہس۔ والضحیٰ، رویِ جبینس بولنگ۔ کمایو ثواب سٲری۔ والضحیٰ، رویِ جبینس، حسن کے درِ یتیمس بو، حسن کے درِ یتیمس بو۔ نعت خوانن چھُ نبی سُنٛد دعا۔ تُہۍ چھِوا یژھان حٲصِل کرُن؟ سٲری آ۔ نعت خوان چھِ نبیَن قبوٗل کٔرمٕتۍ۔ نعت خوانن چھُ نبیَن دعا کوٚرمُت۔ نعت خوانن چھُ نبی تہِ تہٕ خۄدا تہِ تھزر دِوان۔ نبی تہِ تہٕ تمی آیہِ پٔرِو دَوا تہِ قبوٗل کرِ۔ دوٚپُس، والضحیٰ، رویِ جبینس بو لگے، والضحیٰ، رویِ جبینس بو۔ حسن کے درِ یتیمس بوز۔ آغا حسن کے درِ یتیمس بوز۔ یتھ رویس حضرت جابر دپہِ، بہٕ ییٚلہِ نبی سُنٛد گرٕ گوس اکہِ دۄہ شامنس بٲگۍ، حضوٗرن پتھ کُن ترٛوومُت سرِ مبارک۔ آے ہاے ہاے۔ کیسے بانصیب صحابی تھے، جب آقا کو پسند کرتے، چاہتے تو دیکھ لیتے تھے۔ مولا کبھی اپنے چہرے سے اپنا پردہ تو ہٹا، ان ناپاک آنکھوں کو بھی اپنا چہرہ کبھی تو دکھا۔ مولا، یِم سانہِ چشمہٕ چھِ واریاہ ناپاک، یِم چھِ بے نصیب، بد نصیب، جو آپ کے چہرے کو نہیں دیکھتی۔ مولا، اپنے ابو بکر کے واسطے کبھی اپنا چہرہ تو ہٹا، یہ گنہگار آنکھیں بھی آپ کے چہرے کو کبھی دیکھتی۔ مولا، ہماری زندگی بالکل انکمپلیٹ ہے اگر ہم آپ کو نہ دیکھیں۔ ایک مرتبہ اپنا نورانی چہرہ دکھا، تاکہ یِم ناپاک چشمہٕ یِم گژھن پاک۔ حضرت جابر فرماوان، فرماوان، یُتھُے بہٕ اورٕ آس، حضوٗرن ترٛوومُت سرِ مبارک پتھ۔ آے ہاے ہاے۔ کیا منظر رہا ہوگا؟ مےٚ پیٚیہِ نظر، مےٚ وُچھ یِہوٚے لایٹ، منور، نورانیت۔ بہٕ چھُس دَپان، خدایا، یہِ گاش چھا اَمہِ زوٗنہِ ہُنٛد کِنہٕ نبی سٕنٛدِ رویُک؟ یہِ گاش چھا اَمہِ زوٗنہِ ہُنٛد کِنہٕ نبی سٕنٛدِ؟ آخر کار چھُس اکھ نظر دِوان ہۄتھ، دَپان چھُس، ہُہ زوٗن چھا زیادٕ تابان کِنہٕ میٲنِس نبی سُنٛد روے چھُ تابان؟ آے ہاے۔ أتھۍ کشمکشس منٛز چھُس ہُکُن اکھ نظر، یِکُن بیٛاکھ نظر، ہُکُن اکھ نظر، یِکُن بیٛاکھ نظر، ٲخرس ژٔجِم کرٛٮ۪کھ نیٖرِتھ، ان وجہ رسول اللہ اظہر من القمر۔ میٲنِس نبی سُنٛد روے چھُ ییٚمہِ زوٗنہِ ہٕنٛدِ کھۄتہٕ زیادٕ چمکوُن روے۔ والضحیٰ رویے جبینس بوز، والضحیٰ رویے جبینس۔ رحمت اللہ علیہ سٕنٛدِ وساطت نبی اکے لٹہِ ونہِ ہے، تُہۍ چھِو میٲنۍ۔ بہت کچھ ہمارے لیے وہی تھا۔ اے مولا، اگر دُنیاہس منٛز أسۍ بدکار نابکار روزو، اگر ییٚتہِ ونکھ نہٕ، کاش قیامت کہِ دۄہ نبی اکے لٹہِ ونہِ، تُہۍ چھِو میٲنۍ۔ دَپُس، چھُے حقن اذنِ شفاعت دیُتمُت، چھُے حقن اذنِ شفاعت دیُتمُت، ژےٚ شفیع المذنبینس بوز، آ ژےٚ شفیع المذنبینس۔ رحمتُک نبی بنووُن۔ دوٚپنس، اے نبی، رب العالمین چھُس بہٕ، رحمت للعالمین تھوٚومکھ ژٕ۔ بہٕ گوس رب، ژٕ گٔیکھ رحمت۔ ژٕ گوکھ، اے نبی، یپٲرۍ یپٲرۍ میٲنۍ ربوبیت، تپٲرۍ تپٲرۍ چٲنۍ رحمت۔ رحمت کٔمِس منٛگو وۄنۍ؟ دٔپِو نبیَس۔ یہِ رحمت للعالمین چھُ، یُس رحمتُک بادشاہ، خزانہٕ بنووُن، منبع بنووُن، مٲلِک بنووُن، مجسم، تٔمِس منٛگو نا رحمت۔ دوٚپُس، چھُ یہِ رحمتُک خلعت خدایہِ ژےٚ ووٚلُے، رحمتُک خلعت خدایہِ ژےٚ ووٚلُے، رحمت للعالمینس بوز، آ رحمت للعالمین۔ پاے ووٚن نبی، وُچھ کیُتھ بنووُن۔ عاشق چھُ دپان، دوٚپُس، ژےٚ نِش علم الیقین عین یقین، ژےٚ نِش علم الیقین عین۔ سٲری نبی آیہِ، آدم آو، موسیٰ کلیم اللہ، عیسیٰ روح اللہ، ابراہیم خلیل اللہ۔ اے لوگو، خدا کو مانو، ہاں۔ اے لوگو، خدا کو۔ ابراہیم، کیا تم نے دیکھا؟ نہیں۔ موسیٰ، تم نے دیکھا؟ نہیں۔ مانو، میرے پاس وحی آتی ہے، مانو۔ میرے پاس وحی آتی ہے، مانو اللہ ایک ہے۔ ابراہیم تم نے دیکھا؟ لا۔ اے عیسیٰ روح اللہ تم نے دیکھا؟ لا، میں نے بھی نہیں دیکھا۔ اے یونس کیا تم نے دیکھا؟ لا، میں نے بھی نہیں دیکھا۔ سب پیغمبروں نے بولا، لوگو، قولوا لا الہ الا اللہ، اللہ ایک ہے، معبود ہے، اس کے سوا تم کسی کو نہ مانو۔ تو لوگوں نے سوال کیا، اے پیغمبرو، یہ تو بتا، تم نے دیکھا؟ تو پیغمبروں کا جواب یہی تھا، نہیں، نہیں، میں نے نہیں دیکھا۔ لیکن ییٚلہِ سٲنِس تہٕ چٲنِس زِندٕ نبی سٕنٛز وٲرۍ آیہِ، قولوا لا الہ الا اللہ، اے لوٗکو، مٲنِو سا خدا۔ اے نبی، کیا تم نے دیکھا؟ میں نے رب کو اپنی اصلی صورت میں دیکھا۔ اوے سوٗزُن نبی ٲخرس تہِ۔ مےٚ کُن چھا خیال؟ یُس عظمت وول آسہِ، تٔمِس دِموا گۄڈٕ جاے کِنہٕ پتہٕ؟ تُہۍ ؤنِو سٲری۔ یُس شانہٕ وول آسہِ، تٔمِس دِموا گۄڈٕ جاے کِنہٕ پتہٕ؟ لیکن نبی سوٗزُن لاسٹس۔ یہِ شانہٕ وول نبی گوٚژھ نا آغاز کرُن یتھ دُنیاہس۔ ؤنِو حض سٲری۔ یہِ تھزرٕ وول نبی گوٚژھ نا آغاز کرُن دُنیاہس۔ آغاز کوٚر أمی، مگر مخلوق ییٚلہِ پٲدٕ دُنیاہس آیہِ، بشریت گٔے پٲدٕ، امہِ پتہٕ آو نہٕ گۄڈٕنیتھ نبی کینٛہہ، یہِ آو لاسٹس۔ اتھ چھِ علماء رٕژ اکھ دلیل لیکھان، رٕژ اکھ نُکتہٕ اکھ لیکھان، دپان یِمن باقی نبیَن اوس یُن، تیٚلہِ ٲس نہٕ تِہنٛدِ یِنٕچ پتہٕ ضروٗرتٕے۔ یِمن باقی نبیَن دُنیاہس یُن اوس، تیٚلہِ ٲس نہٕ پتہٕ تِہنٛدِ یِنٕچ۔ اما وجہ کیٛاہ؟ ساروی دوٚپ خدا، خدا، خدا۔ ساروی ووٚن۔ آدمن ووٚن، بولتے رہیے، ثواب ملتا رہے گا۔ ابراہیمن ووٚن، نوح نجی اللہن ووٚن، شیث پیغمبرن ووٚن، موسیٰ کلیم اللہن ووٚن، عیسیٰ روح اللہن ووٚن، خدا۔ مانو خدا، دیکھا نہیں دیکھا۔ اس نے بولا نہیں دیکھا، اس نے بھی بولا نہیں دیکھا، اس نے بھی بولا نہیں دیکھا، سب نے بولا نہیں دیکھا۔ نبی آیا تو میں نے دیکھا، نبی آیا تو میں نے دیکھ لیا۔ ہُہٕنٛدِس بوزنس گٔے تٲیٖد۔ ہُہٕنٛدِس بوزنس گٔے، ییٚمِس مُتعلِق ہسا تۄہہِ ہُم ٲسِو ونان چھُ، لیکن انہوں نے بولا میں نے نہیں دیکھا۔ لیکن جب نبی آیا، ہاں، ییٚمِس مُتعلِق تِم ٲسۍ ونان چھُ، اس کو میں نے دیکھ لیا، وہ ہے، اس کو میں نے دیکھ لیا۔ یہِ چھِ اکھ رٕژ دلیل یتھ کتھِ کہِ نبیَن چھُ خدا وُچھمُت۔ اگر نبیَن تہِ ونیاو نہیں، دیکھو ختم نبوت اسی لیے ہو گیا۔ اگر نبیَن تہِ ونیاو میں نے نہیں دیکھا، تیٚلہِ اوس ممکن بدل کانٛہہ ما یی ہے یُس دپہِ ہے چھُ۔ ارے جب مصطفیٰ نے بولا کہ نہیں، میں نے دیکھا، اب کوئی قادیانی بولتا کہ میرے پاس وحی آ رہی ہے، خدا ہے۔ ارے نادان، جن کو یہ کہنا تھا کہ ہے لیکن نہیں دیکھا، وہ پہلے آ گئے۔ شاید بات سمجھ میں نہیں آ گئی۔ جنہوں نے یہ بولا کہ ہے لیکن نہیں دیکھا، وہ پہلے آ گئے۔ اب جس نے بولا ہے، میں نے دیکھ لیا، اب سننے والے کا کہاں مانا جائے گا؟ اب اس نے بولا میں نے دیکھ لیا، دیکھنے کا زیادہ اعتبار ہے کہ سننے کا اعتبار ہے؟ بولتے رہیے۔ دیکھنے کا زیادہ اعتبار ہے کہ سننے کا؟ اور وہ پاگل آج کہتا ہے کہ میں سن رہا ہوں خدا ہے۔ میرے نبی نے کب بولا کہ میں نے دیکھ لیا خدا؟ جزاکم اللہ۔ تو اسی لیے نبی کو اللہ نے لاسٹ پہ بھیجا کہ ان کے سننے کی تائید ہو جائے۔ جو پہلے آ گئے انہوں نے بولا کہ ہے لیکن دیکھا نہیں، اور انہوں نے کہا ہم نے سنا کہ ہے، تاکہ تہندس تتھ بوزنس گژھِ تائید، اے نبی چانہِ سۭتۍ۔ اگر وۄنۍ یہِ نبی گۄڈے آیا، سُہ دپہِ ہے میں نے دیکھ لیا، پتہٕ یی ہے کانٛہہ سا خدا مٲنۍ ہُن سا، پتہٕ دپہِ ہے سُہ مےٚ ہسا بوٗز چھُ۔ تٔمۍ سٕنٛز کیٛاہ ضروٗرت ٲس پتہٕ؟ اوے سوٗزِن گۄڈٕ بوزن وٲلۍ گۄڈے، بوزن وٲلۍ سوٗزِن، پھر نبی کو بھیجا، اے نبی اب جا، اب بولو، 1,24,000 کم و بیش پیغمبر جو کہتے تھے کہ ہے خدا، تم جا کے بول، میں نے دیکھ لیا۔ ژےٚ نِش علم الیقین آیینہ، ژےٚ نِش علم۔ عین الیقین، یا نبی حق الیقین۔ یا نبی حق یقین والضحیٰ روی جبین، والضحیٰ روی جبین، حسن کے در یتیم۔ انس بن مالک۔ کٔژن ؤرین خدمت کران؟ مرحبا۔ کٔمِس سٕنٛدِس خدمتس؟ یہِ کوٗتاہ پایہِ وول آسہِ، یہِ کوٗتاہ شانہٕ وول آسہِ۔ یہِ چھُ سُے صحابی، ییٚلہِ ماجہِ پننہِ کھۄنہِ منٛز اوٚن، کۄچھِ منٛز، لۄکُٹ معصوم بچہِ، نبیَس دپان، ٹاٹھ نبیا، یہِ رٹتن، یہِ کرِ یہِ خدمت۔ ماجہِ گٔے تِم، یِمن یہِ تمنا تہٕ تڑپ آسہِ، یہِ دگ آسہِ، میون نیٚچوٗ گوٚژھ نبی سُنٛد عاشق۔ آز چھِ انگریزن ہٕنٛدۍ، ہیٚنٛدٮ۪ن ہٕنٛدۍ رسم و رواج، سٹائل، پلون منٛز، لباسس منٛز، مستس منٛز نیٚچوٗ کران۔ اور ماں ہنس رہی ہے، خوش ہو رہی ہے کہ میرا بیٹا ہندوؤں کا طریقہ اپنا رہا، شرم بھی نہیں آتی۔ علمدارن ونیا برونٛٹھٕے، ہارندو، ہیٚنٛدٮ۪ن ہٕنٛز کامہِ ترٛاو تو، ترٛاو تو، پرٛاو تو حق سٕنٛز وَتھ۔ 600 ؤری برونٛٹھ علمدارس پیٚمٕژ فِکر، ییٚمہِ قومٕچ، مگر یتھ قومس نہٕ پنٕنۍ فِکر کینٛہہ۔ یتھ قومس نہٕ، یِمن نوجوانن نہٕ پنٕنۍ فِکر کینٛہہ، أسۍ کٕمن گُمرٲہی ہٕنٛزن گاٹھین منٛز چھِ نژان۔ لیکن علمدارس سٲنۍ فِکر 600 ؤری۔ ہارندو، ہیٚنٛدٮ۪ن ہٕنٛز کامہِ ترٛاو تو، ترٛاو تو، پرٛاو تو حق سٕنٛز وَتھ۔ گوٚو علمدارس چھِ نظر ٲسمٕژ یہِ کہِ یِم کرن ہیٚنٛدٮ۪ن ہٕنٛز کامہِ۔ وۄتھنس منٛز، بیہنس منٛز، کردارس منٛز، گفتارس منٛز، پلون منٛز۔ اب دیکھیے، مجھے زیادہ وضاحت کی ضرورت نہیں، آپ خود مشاہدہ کر سکتے ہیں اس بات کا کہ سانٮ۪ن نوجوانن چھُ اسلامی روپ اب ختم ہو چکا ہے۔ اور ترجیح تہٕ پریفرنس تہِ چھِ سٲنۍ نوجوان دِوان وٕنکیٚس انگریزن، یہودین، نصرانین، ہیٚنٛدٮ۪ن ہٕنٛدٮ۪ن طریٖقن پٮ۪ٹھ۔ اور پھر ہم کہتے ہیں کہ ہم پہ ظلم ہو رہا ہے، تشدد ہو رہا ہے۔ یہ نہیں کہتے کہ ہم کہاں پہنچ گئے، ہم کیا کر رہے ہیں، ہمیں جو کرنا تھا وہ نہیں کر رہے ہیں، اور ہم نے جو نہیں کرنا تھا وہی کر رہے ہیں۔ اور ہم پہ جب لاٹھیاں برستی ہیں نا، تو پھر کہتے ہیں مر گئے۔ یہ لیمپ جو اس نے ہولڈر میں لگایا نا، اس کے ساتھ اس کا رابطہ ہے، جب یہ سڑ جائے گا، خراب ہو جائے گا، تو نکال کے گندی نالی میں پھینکا جاتا ہے کہ ادھر ہی رکھا جاتا ہے؟ بولیے نوجوانوں، کہاں ڈالا جاتا ہے؟ تو یہی مثال ہے ان مسلمانوں کی۔ اگر اپنے آقا کے ساتھ وابستہ رہے اور کام پر رہے، جو مصطفیٰ کا کام اس پر رہے، تو مسلمانوں کو عزت دن بدن بڑھتی جائے گی۔ سمجھ لیجئے، اگر یہ اپنے آقا سے کٹ گئے، کام کرنا چھوڑ دیا، تو جو اس طرح یہ گندی نالی میں رکھا جاتا ہے نا، اسی طرح مسلمانوں کو گندی نالوں میں ڈال کے ان کے اوپر پیر چلائے جائیں گے۔ کیازِ علامہ اقبال رحمۃ اللہ علیہ فرماوان أتی دپان، شبِ پیشِ خدا بگریستم زار۔ دپان، مےٚ پیٚیہِ فِکرِ ییٚمہِ قومٕچ اَکہِ دۄہ۔ مےٚ دوٚپ، خدایا، یہِ مُسلمان قوم کیٛازِ رُسوا، ذلیٖل، پسپا، کم ہمت، یا کیٛاہ وَنہِ؟ دپان، ییٚلہِ مےٚ ودان ودان کرٛٮ۪کھ دِژ، بارگاہِ الٰہی منٛز ترٛووُم ڈٮ۪کہٕ۔ یہِ کُس وَنان؟ دپان، شبِ پیشِ خدا بگریستم زار، مسلمانا چرا خوارند و زارند۔ مولا، یہِ مُسلمان کیٛازِ ذلیٖل؟ یِم کیٛازِ رُسوا؟ یِم کیٛازِ خوار؟ ندا آمد نمی‌دانی که این قوم دلی دارند و محبوبی ندارند۔ اورٕ آیَم آواز، اے علامہ، یتھ قومس چھُ اکوے دود، ہاں؟ چھُنہٕ ہُمن کُن بہٕ ونان کینٛہہ، ان کو چھوڑو، ان کی بات میں نہیں کروں گا، بہٕ چھُس تۄہہِ کُن یہِ ونان۔ اَسہِ تھوٚو یاد، اَسہِ دوٚپ، ہُم چھِ نبیَس سۭتۍ محبتٕے کران۔ ہتا یارٕ، أسۍ چھا کران؟ گۄڈٕ وٕچھو أسۍ۔ اَسہِ ہے نبی سٕنٛدِ محبتُک دعویٰ چھُ، نماز چھا پران؟ اَسہِ ہے نبی سٕنٛدِ محبتُک دعویٰ چھا، حلال روزی چھا کھٮ۪وان؟ اَسہِ ہے نبی سٕنٛدِ محبتُک دعویٰ، مسجد چھا نمازو سۭتۍ آباد کران؟ اَسہِ ہے نبی سٕنٛدِ دعویٰ چھُ، سٲنۍ کوٗر چھا باپردٕ بازر نیران؟ اسے نبی سٕنٛدِ محبتُک دعویٰ چھُ، أسۍ چھا رٕژٕ کامہِ کران؟ اتھ کتھِ چھِنہٕ أسۍ، نہ، ہُم پٲیہوکھ، یِمن چھُنہٕ محبتِ نبی۔ ان کو چھوڑو، اپنی خبر پہلے لے لو، اپنی۔ دپان ندا آمد نمی‌دانی که این قوم دل دارند و محبوبی ندارند۔ اے علامہ، اتھ قومس چھُ اکوے دود، یِمن دِژاو مےٚ دِل، مگر اتھ دِلس منٛز بسو نہٕ یِمو پٔزۍ پٲٹھۍ رسول کریم صلی اللہ علیہ وسلم۔ اگر یِم مکمل عقیدن، عشقن، عملن وابستہٕ گژھن نبیس سۭتۍ، یِمن دِمہٕ ہا بہٕ دۄہ کھۄتہٕ دۄہ تھزر تہٕ بجر۔ علمدارِ کشمیرن کیٛاہ ووٚن؟ ہا رِندو، ہیٚنٛدٮ۪ن ہٕنٛز کامہِ ترٛاوتو، ترٛاوتو، پرٛاوتو، حق سٕنٛز حضرت محمد متو مشراوتو، حضرت محمد متو مشراوتو، اسہِ نِن نارس کِمن، پٲرۍ پٲرۍ لٔگۍ زِ ہے تس پیغمبر، یسٕنٛدِس دٲرس رحمت چھِ جٲری۔ کٲلۍ ییٚلہِ حق لگی روزِ محشر، سری کٲلۍ ییٚلہِ حق لگی روزِ۔ اے میانیو نوجوانو، علمدارِ کشمیرا چھُ ونان، ایو نوجوانو، یُتھ نہٕ تِتھۍ بٔنِو، اسلامی کوریو، یُتھ نہٕ تِتھۍ بٔنِو، یُتھ نبی قیامت کہِ دۄہ دپہِ، قیامتہِ دۄہ بہٕ زانہو نہٕ تُہۍ کینٛہہ، یُتھ نہٕ سُہ دپہِ بیٚنہِ چھِو نہٕ تُہۍ کینٛہہ۔ پٲکٲلۍ ییٚلہِ حق لگی روزِ محشر، تٔسۍ کُن اُمیدوار آسو سٲری۔ نوجوانو تِتھۍ بٔنۍتو، اسلامی کوریو تِتھۍ بٔنۍتو صالح، اسلامی معاشرٕ کٔرۍتو قٲیِم تہٕ دٲیِم، پننٮ۪ن گرن منٛز کٔرۍتو دیٖنُک غلبہٕ، پننِس معاشرس منٛز کٔرۍتو دیٖنُک غلبہٕ، پننٮ۪ن دفترن، کالجن، سکوٗلن، یونیورسٹین منٛز کٔرۍتو اسلٲمی تہٕ نظامِ نبی غٲلب، اور تمہِ آیہِ کٔرۍتو غٲلب۔ ییٚلہِ قیامت کہِ دۄہ نبی ژھانڈون، ملک دپن نعوذ باللہ جہنمس نِمو، نبی دپٮ۪کھ نہ نہ، یہ میرا ہے، اس کو میرے ساتھ چھوڑنے دو۔ کٲلۍ ییٚلہِ روزِ محشرس تٔسۍ کُن اُمیدوار۔ حضرت انس رضی اللہ عنہ کٔژن ؤرین خدمت کران؟ کَنہِ گرِ۔ لۄکٕٹ کتھا چھنہٕ۔ عرض عام کرُن، انس بن مالک اوٚن ماجہِ پننہِ، ترٛووُن کٔمِس؟ ٹاٹھۍ نبیا، یہِ کری خدمت، یہِ کرتن قبوٗل۔ کوٚرُن حض قبوٗل۔ دوٚپ، وۄنۍ گوٚو یہِ چونُے، مگر وۄنۍ کر تس دُعا سۭتۍ۔ وۄنۍ کر تس دُعا سۭتۍ۔ اکھ کر تس عمرِ دُعا، بیٚیہِ کر تس مالس دُعا، بیٚیہِ کر تس اولاد گژھنس میلٕنۍ۔ کیٛاہ گژھنس میلٕنۍ؟ اولاد۔ تہٕ دُعا کیٛاہ؟ یتھ اعلیٰ حضرت بنہِ۔ تعریف کرٮ۪س امام احمد رضا خان، ہاں؟ یہِ چھُ انتخاب نبی سُنٛد، ہاں؟ ییٚمِس امہِ کامہِ خٲطرٕ چُنہِ، وہ وہی کرے گا۔ اعلیٰ حضرت امام احمد رضا خان چُنُن پانس تعریف کرنہٕ خٲطرٕ۔ تمہِ آیہِ چُنُن ییٚلہِ أمِس خطن ہٕنٛدۍ ذٔریعہٕ ٲسۍ لُکھ لیٚکہٕ ژاران۔ برداشت ما اوسُکھ گژھان؟ یہِ چھُ آز تہِ۔ ییٚلہِ کانٛہہ دیوانِ نبیا بنیو، مٲدانس منٛز وسہِ یہِ، اس کے بہت مخالف ہو جاتے ہیں۔ لیٚکہٕ چھِس ژاران، بُربل چھِس ونان، الزام ترٲشی چھِس کران، باقٕے چیٖز چھِس کران۔ بہرحال، یہ آقا نے قبول کر لیا ہے۔ أمِس تہِ ٲسۍ یِتھَے پٲٹھۍ مُخٲلِف واریاہ۔ أمِس ٲسۍ یِم لیکھان خطو ہٕنٛدۍ ذٔریعہٕ لیٚکہٕ، بُربلہٕ، بد الفاظ۔ أمِس تہِ اوس یِمن غصہٕ گژھان کم۔ ییٚلہِ اعلیٰ حضرت صٲبس یِم ہٲیِکھ، دوٚپُن، حضرت، تُہۍ چھِو وٕچھان دُشمن کۭتیاہ چھِ؟ دوٚپُن، بیٹا، اس کی فکر مت کرو، یہ میرا مقدر ہے، میری خوش نصیبی ہے۔ دوٚپُس، ہے احمد رضا، تُہۍ کیٛاہ ونان تُہنٛز خوش نصیبی؟ تُہۍ وٕچھِو لیکھان کیٛاہ چھِ یِم تۄہہِ خلاف، لیٚکہٕ، بُربل، بد الفاظ، فحٲش الفاظ۔ دوٚپنَکھ، گوٚبرا، یا چھُس بہٕ خوش نصیب۔ دوٚپنَس، کَمہِ آیہِ چھُکھ خوش نصیب؟ دوٚپنَس، بہٕ چھُس بنان پردٕ ییٖتِس کالس توتہِ چھُنہٕ یِہُنٛد قلم نبیَس خلاف وۄتھان کینٛہہ، مےٚ خلاف چھُ وۄتھان، نبیَس خلاف چھُنہٕ ییٖتِس کالس۔ توتہِ چھِ ییٖتسٕے کالس یِم بچان نبی سٕنٛز گُستٲخی کرنہٕ نِش، ییٖتِس کالس یِہُنٛد قلم مےٚ کُن وۄتھان چھُ، بہٕ چھُس اکھ پردٕ بنان اتھ آیہِ درمیان۔ یہِ چھُس بہٕ نبیَن قبوٗل کوٚرمُت۔ دوٚپُن، اجابت کا سہرا، عنایت کا جوڑا۔ نبی دِژ دعا حظ، ہاں؟ دپان، اجابت کا سہرا، عنایت کا جوڑا، دلہن بن کے نکلی دعائے محمد۔ آہ، دلہن بن کے نکلی دعائے محمد، اجابت نے جھک کر گلے سے لگایا، اجابت نے جھک کر گلے سے لگایا، بڑی ناز سے جب دعائے محمد، بڑی ناز سے جب دعائے محمد۔ نبی سُنٛد دعا، سبحان۔ انس بن مالکس کرن کُس وۄنۍ دعا؟ خدایا، أہنٛدِس مالس کر برکت، أہنٛدٮ۪ن اولادن کر برکت، أہنٛزِ عمرِ کر برکت۔ 125 ؤری عمر میلے انس بن مالکس۔ 125 ؤری عمر میلے انس بن، 60 اولاد میلے۔ واریاہن گھر واجنٮ۪ن نِش میلے کٔژ اولاد؟ اور مالٕچ برکت۔ انس بن مالک دپان، مدینہ کٮ۪ن تہٕ مکہ کٮ۪ن سارنٕے کیٛاہ، بلکہ کائنات کٮ۪ن باغن چھُ وسان ؤریس منٛز اکہِ لٹہِ کھٔزٕر مٮ۪وٕ، مگر میونُے ہوت باغ اوس مدینس منٛز سُہ، یتھ شیٚیہِ شیٚیہِ ریٚتۍ ٲسۍ کھٔزٕر وسان۔ صدا کر اتھ برس، یُس چھُے کُشادٕ۔ رز کٔرِو سٲری، صدا کر اتھ برس، یُس چھُے کُشادٕ۔ بنی دولت زِ بازویے محمد۔ اللہ صلی یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ چھُ کوٚرمُت مالکِ کُل ذاتِ پاک، چھُ کوٚرمُت مالکِ کُل ذاتِ پاک، چھُ سورُے در ترازویے محمد۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ انس بن مالک صحابی چھُ، نبیَس ٹوٹھ چھُ، خدمت کٔژن ؤرین؟ مگر بیٛاکھ کتھ تہِ بوٗزِو، شفیق نبی، ہاے ہاے ہاے، شفیق نبی۔ دپان انس بن مالک، دپان قسم چھُم خداے سُنٛد، بہٕ اوسُس نبی سٕنٛدِ گرِ بحیثیت نوکر، خدمت گزار، سروینٹ، مگر قسم چھُم رۄب سُنٛد، ییٖژ خدمت نبیَن مےٚ کٔر، تیٖژ کٔرٕے نہٕ مےٚ نبیَس خدمت۔ ہاے ہاے ہاے، وٕچھ کیُتھ عظمت وول نبی۔ ییٖژ خدمت نبیَن مےٚ کٔر، تیٖژ کٔرٕس نہٕ مےٚ کینٛہہ۔ نبی سٕنٛز شفقت، ہاں؟ یِہوٚے انس بن مالک دپان اکہِ دۄہ ترمذی شریف، ٹاٹھہِ نبیا، مےٚ کٔرۍ زِ قیامتٕکۍ دۄہ شفاعت۔ بہٕ زن کرٕ ہا سوال، ہیو انس، سورُے گوٚو پوٚزُے، شفاعت معنی گٔے سُفٲرِش، سُفٲرِش پٮ۪وان تٔمِس کرٕنۍ یُس نہٕ پانہٕ کُنہِ جایہِ ہیٚکہِ گٔژھِتھ، دٲخل گٔژھِتھ، کٲم کٔرِتھ، تٔمِس پٮ۪وان سُفٲرِش ژھانڈٕنۍ۔ ژےٚ کٔمِس چھے سُفٲرِش ضوٚرتھ؟ دپان، ہیو، مےٚ چھُ پتہ، میں خود جنت میں جاؤں گا، اس میں کوئی شک نہیں، میں انشاءاللہ جنت میں، آقا کی محبت میں، میں جنت میں جاؤں گا ہی۔ اے انس، پھر مصطفیٰ کی سفارش، مصطفیٰ کی شفاعت، مصطفیٰ کی وساطت، مصطفیٰ کی رفاقت، مصطفیٰ کی حمایت تجھے کس لیے؟ تو کہتا، میں خود بھی جنت میں جاؤں گا، لیکن وہ مزہ نہ آئے گا۔ اگر مصطفیٰ ہاتھ پکڑ کے لے جائیں گے تو اور مزہ آئے گا۔ اور اگر وۄنۍ اسہِ کینٛہہ کمی آسہِ روٗزمٕژ، تتھ کرہو سا عرض، یہِ مےٚ عرض کریاو۔ ژٕ نَے رٔچھِم پگاہ، مےٚ روزِ مٲشۍ۔ ؤنِو سٲری، ژٕ نَے رٔچھِم پگاہ، مےٚ روزِ مٲشۍ۔ مےٚ کُس تَتہِ تارٕ تاری یا محمد۔ اللہ صلی علیک یا رسول۔ وسلم علیک یا حبیب اللہ۔ اور میانیو عزیزو، بہٕ کرٕ اختتٲمی گُزٲرِش یہِ کہِ خریدار چھُو زٕے، پنُن خریدار بناوہون انشاء اللہ۔ ییٚتہِ پٮ۪ٹھ اگر کٲنٛسہِ کوتٲہی آسہِ، مےٚ، تۄہہِ، بیٚیہِ کٲنٛسہِ، أسۍ کرو کوٗشِش، أسۍ بناوہون پنُن خریدار۔ کُس؟ سید احمد قریشی سٕنٛدِ ذٔریعہٕ، چاہے محبوب العالم سٕنٛدِ ذٔریعہٕ، یِم سٲری چھِ کٔمۍ سٕنٛدۍ؟ اور مےٚ ووٚن اوے، ابلیسس تہِ چھِ پنٕنۍ کینٛہہ افراد، یِہنٛدِ ذٔریعہٕ سُہ سوزان چھُ، مٔلۍ ہٮ۪وان چھُ۔ چاہے زار گِنٛدنایہِ کٲنٛسہِ سۭتۍ، شراب چاونایہِ کٲنٛسہِ سۭتۍ، ژوٗرٕ کرنایہِ کٲنٛسہِ سۭتۍ، رُشوت کھیاونایہِ کٲنٛسہِ سۭتۍ، بد کردٲری کرنایہِ کٲنٛسہِ سۭتۍ، یہِ ٹی وی کہِ ذٔریعہٕ گٔژھتن، یہِ بیٚیہِ کُنہِ ذٔریعہٕ گٔژھتن، یہِ پرنٹ میڈیا ٲسۍتن، یہِ الیکٹرک میڈیا ٲسۍتن، الغرض ابلیس کے بھی بہت ہتھیار ہے۔ مگر ہم آج سے سید احمد قریشی رحمۃ اللہ علیہ کے عرس کی قدر عزت و احترام کرتے ہوئے اپنے خریدار اللہ کو بنائیں گے، ولیوں کو بنائیں گے، ان کا دیا ہوا مشن قبول کریں گے۔ خواجہ اجمیری رحمت اللہ، ہندوستانُک روحٲنی بادشاہ، یُتھ عظمت وول ولی۔ أمۍ سٕنٛز لائف ہسٹری چھِ واریاہ لانگ، مجھے ادھر نہیں جانا اس ٹائم، لیکن اتنا تو ضرور بتاؤں گا۔ أمِس پیٚیہِ واریاہ محنت کرٕنۍ، مشقت کرٕنۍ، عداوت تہِ گٔے کٲفی۔ اَکہِ دۄہ اوس أکِس جایہِ بِہِتھ، اوس فقیٖران درویشان لباسس منٛز۔ اورٕ آو دُشمن، تھوٚد وۄتھ سا۔ ییٚتٮ۪س مہ سا بیٚہہ کینٛہہ، یہِ ہسا چھےٚ مےٚ جاے میٲنۍ، ییٚتہِ چھُس بہٕ اوٗنٹ گنٛڈان۔ ژٕ کیٛازِ بیوٗٹھُکھ میانٮ۪ن اوٗنٹن ہٕنٛز جایہِ پٮ۪ٹھ؟ اچھا، تیٚلہِ چھُنا بِہُن ییٚتٮ۪س کینٛہہ؟ تیٚلہِ چھا اوٗنٹنٕے بِہُن؟ اچھا، بِہِن اوٗنٹ، بِہِو سا۔ بِہِو سا۔ ولی کی زبان، ولی کا کہنا، ہائے ہائے، اللہ کہتا ہے کہ اس کی زبان میری زبان ہو جائے۔ بیٹھ جاؤ۔ بیٹھ گئے۔ ایک، دو، تین، چار ہفتے تک اونٹ کھڑا ہونے کا نام نہیں لے رہے۔ ہفتس چھُنہٕ اوٗنٹ تھوٚدُے وۄتھان۔ دَپٮ۪س، ہیو، تاوَن ہا پیوٚوُے۔ یہِ فقیٖر ہا کوٚرتھَن ناراض ژےٚ، یہِ ہا ژوٚلُے، أمی ووٚن یِمن، جب تک وہ نہیں بولے گا، تب تک یہ اٹھیں گے نہیں۔ اس کو گیا معافی مانگے، اس کو بلایا۔ حضرت، وۄنۍ حض گٔے معافی، یِمن ؤنۍ تو تھوٚد ؤتھِو وۄنۍ۔ یِم چھِنہٕ تھوٚدُے وۄتھان تَتہِ پٮ۪ٹھ۔ فقیٖر یِمن خواجہ اجمیری، اٹھو۔ تو بولا تو اٹھ گئے۔ فکنت لسانہ الذی یتکلم بہ۔ رب دپان، بہٕ چھُس أمۍ سٕنٛز زبان بنان، ییٚمہِ سۭتۍ یہِ کتھٕ چھُ کران۔ ییٚلہِ نا یہِ مےٚ قریب قریب فنا فی اللہ چھُ گژھان، رب سٕنٛزِ بارگاہہِ منٛز چھُ واتان۔ علامہ نقشبندی رحمۃ اللہ علیہ تحفۃ القلوبس منٛز فرماوان، رب دپان، من طلبنی وجدنی۔ یُس مےٚ ژھانٛڈان، سُہ چھُ مےٚ لبان۔ معاف کر۔ ومن وجدنی عرفنی۔ یُس مےٚ ژھانٛڈان چھُ، لبان چھُ، یُس لبان چھُ، سُہ چھُ مےٚ پرٛزناوان۔ ومن عرفنی احبنی، یُس مےٚ پرٛزناوِ، سُے چھُ مےٚ محبت کران۔ اَتھ چھِ واریاہ سٹیج گۄڈٕ پار کرٕنۍ۔ یہِ چھُ سیوٚدُے ژھٕنان ہیوٚرُے ووٹ۔ مےٚ لوٚب خۄدا تہِ تہٕ پرٛزنووُم تہِ۔ یہِ چھُ گۄڈٕ سٹیپ باے سٹیپ وارٕ وارٕ ژھانٛڈُن، ژھانٛڈو کٕہٕنٛدِ ذٔریعہٕ، کِتھ پٲٹھۍ ژھانٛڈہون، کتہِ لبہون، کِتھ پٲٹھۍ پرٛزناوہون۔ یہ کہیں ملے گا تجھے، خود نہیں مل سکتا ہے۔ کسی کے پاس جا، ہر کی خواہد ہمنشینی با خدا، او نشیند در حضور اولیاء۔ مولانا رومن مسئلے تھوو حل کٔرِتھ، دوٚپُن، ہیو، ییٚلہِ ژٕ خۄدا ژھانٛڈان چھُکھ، تیٚلہِ بیٚہہ دوستہِ خۄدایَن نِش، یِمے دَپنی خۄدا کَتہِ چھُ۔ یِمے دِنی تٔمۍ سٕنٛز پہچان، یِمے دِنی تٔمۍ سٕنٛز زان۔ ہنٛگہٕ تہٕ منٛگہٕ چھُنہٕ یہِ میلان ییٚمہِ جایہِ کینٛہہ۔ پتہٕ دپان، ومن احبنی عشقنی۔ محبت پتہٕ گوٚو عشقُک درجہٕ۔ محبت چھُ حدس منٛز روزان، عشق چھُنہٕ حدس منٛز روزان کینٛہہ۔ ییٚلہِ حد پار گوٚو، اسی کا نام عشق ہے۔ ییٚلہِ حد نٮ۪بر گوٚو، اتھ کیٛاہ پیوٚو ناو؟ عشق۔ رب العالمین فرماوان حدیث قدسی اندر، ومن عشقنی، یُس مےٚ چھُ عشق کران۔ مرحبا۔ وٕچھِو یِم سید احمد قریشی، یہِ کیٛاہ وجہ چھُ، یِمن کیٛازِ چھِ أسۍ لول بران، پیار کران، یِہِنٛدۍ عُرس کیٛازِ چھِ أسۍ مناوان؟ ہے، کرو نا، یِمن حض چھُ خۄدا لول بران۔ سُے کرناوان، دپان کٔرِو یِمن۔ بخاری شریفس منٛز ووٚن، ان اللہ اذا احب عبدا، ییٚلہِ پروردگار کٲنٛسہِ بندے خاصس چھُ محبت کران، بندے خاصس چھُ محبت کران، فدعا جبریل، أتی چھُ جبریل دپان، اے جبریل، تَلہ یوٗرۍ، بہٕ ہا چھُسے فلٲنِس محبت کران۔ وٕچھ چرچہِ یِہُنٛد، وٕچھ چرچہِ، بہٕ چھُسے فلٲنِس محبت کران، فاحب، ژٕ تہِ کرُس محبت۔ ژٕ تہِ کرُس۔ فیحب جبریل، أتی چھُ أمِس جبریل تہِ محبت کران۔ پٔکِو برونٛہہ پہن۔ اتی چھُ أمِس جبریل تہِ۔ کٔمِس؟ أمِس بندے خاصے خدایس۔ أسۍ چھِس ونان، وے خاص سانہِ خدا، خدا نباشند۔ یِم دوستِ خداے چھِنہٕ خدا۔ تَلہ ؤنِو سٲری۔ یِم دوستِ خداے چھِنہٕ، ہاں، دوستِ خداے چھِنہٕ۔ ؤنۍتو سٲری، خاص سانہِ خدا، خدا نباشد۔ یہِ چھا اَسہِ اعتقاد؟ سارنٕے ہا؟ اَتھ اعتقادس پٮ۪ٹھ گژھِ اَسہِ آسُن یقیٖن کہِ خاص سانہِ خدا، خدا نباشد۔ دِیِو تِمن جواب۔ یِم تۄہہِ الزام چھِو لگاوان، تُہۍ چھِو یِم خدا مانان۔ دِیِو تِمن ٹاٹھ جواب۔ یِم تۄہہِ الزام ترٲشی چھِو کران کہِ تُہۍ چھِو دستگیٖر صٲب خدا مانان۔ دِیِو کھا جواب؟ ؤنِو سٲری، خاص سانہِ خدا، خدا نباشد۔ دوستِ خۄداے چھِنہٕ، مگر یہِ تہِ ؤنِو سۭتۍ، لیکن ز خدا جدا نباشد، لیکن ز خدا جدا نباشد۔ خاصانِ خدا نہ چھُ خۄدہٕے، نہ چھُ خۄدایَس نِش جُدٕے۔ یہِ ژٕ اَسہِ الزام چھُکھ دِوان، تُہۍ چھِو یِم خۄدا مانان، تہِ تہِ چھُے غلط۔ اور یہِ ژےٚ ارادٕ چھُے، یہِ ژےٚ، تیرے ارادے کے جڑ اکھاڑ دیے جائیں گے، کیونکہ ہمارے دلوں میں ایسا عقیدہ بیٹھ چکا ہے کہ خاصانِ خدا خدا نباشد، لیکن ز خدا جدا بھی نباشد۔ مےٚ چھُ پٮ۪وان یاد، حضرت موسیٰ کلیم اللہ علیٰ نبینا علیہ الصلوۃ والسلام گٔے اَکہِ مٲدان منٛز، سورہ قصص پٔرۍزیو یورٕ گٔژھِتھ۔ أمِس آیہِ اَمہِ مٲدان کہِ دٔچھنہِ طرفہٕ آواز۔ قرآن مجید چھُ فرماوان، یہِ سورہ قصص پٔرۍتو پانے، مطالعہ کٔرۍتو، تُہۍ وٕچھتو یِم چھا غلط ما چھِ وَنان، أسۍ ما چھِ ییٚتہِ آمٕتۍ اسلام آباد پٮ۪ٹھ غلط وَننہِ یوت۔ قرآن مجید چھُ سورہ قصص منٛز فرماوان، أمِس آیہِ اَمہِ مٲدان کہِ من واد الایمن، وادی ہٕنٛدِ دٔچھنہِ طرفہٕ۔ ان یا موسیٰ، اے موسیٰ۔ آواز کیٛاہ آیَس؟ ترٛےٚ ؤنِو سٲری زٕ۔ تُہۍ ما گٔیوٕ بور ہی؟ بس مےٚ چھِ کمٕے کینٛہہ منٹ وۄنۍ، مےٚ چھُ اختتام، بس اَمہِ پَرو سلام، دعا کرو انشاءاللہ الرحمن۔ اے موسیٰ، انی انا ربک، بہٕ ہسا چھُسے رب۔ انی انا ربک، بہٕ ہسا چھُسے رب۔ موسیٰ وٕچھان یہِ آواز آیہِ، یہِ کتہِ آیہِ؟ دپان اتہِ وٕچھُن کُلیا اکھ، امہِ کُلہِ منٛز آیہِ یہِ آواز۔ کمہِ حظ منٛز؟ یہِ حظ چھُ قرآن بہٕ تۄہہِ ونان کٲشِر پٲٹھۍ، یہِ پٔرۍزیو یورٕ گٔژھِتھ۔ امہِ کُلہِ منٛز آیہِ آواز۔ امہِ کُلہِ کیٛاہ ووٚن؟ مانیا یہِ کانٛہہ؟ تۄہہِ ؤنِو سٲری، یہِ مانیا کانٛہہ؟ مےٚ دوٚپ پروردگارِ عالمیٖنا، کُل وَنان بہٕ چھُس خۄدا۔ غٲبی آوازا دیٖزِ حظ، بدل کُنہِ طریٖقس منٛز دیٖزِ حظ، بیٚیہِ کُنہِ طریٖقس منٛز دیٖزِ حظ۔ یہِ کیٛاہ کُل دَپان بہٕ چھُس خۄدا؟ مگر مےٚ گوٚو سوال، مےٚ کوٚر عالمن سوال۔ عالمو دیُت اورٕ جواب، عالمن منٛز وَنہون انور شاہی کشمیٖری دیوبندی۔ یہِ لیکھان فتح الباریس اندر، دپان، خداین ترٛوو اتھ کُلِس منٛز پننہِ بولنُک صفت۔ خداین ترٛوو اتھ کُلِس منٛز، أمِس کُلۍ سٕنٛدِ ذٔریعہٕ کٔرٕن کتھ، پتہٕ کران بیٚیہِ ہن تشریح۔ انور شاہی کشمیٖری دیوبندی کران پتہٕ بیٚیہِ ہن تشریح، دپان، ہیو نادانو، نبی سٕنٛدٮ۪ن ؤلین چھُنہٕ اتھ کُلِس برابر تہِ وۄنۍ درجہٕ۔ توجہ، ام نبی سٕنٛدٮ۪ن ؤلین چھُنہٕ اتھ کُلِس برابر درجہٕ۔ پتہٕ کران تشریح پانے، دپان، ییٚلہِ پروردگار یہِ چھُ یژھان، ییٚلہِ خدایس یہِ قدرت چھِ، ییٚلہِ پروردگار ہیٚکہِ أکِس کُلہِ سٕنٛدِ ذٔریعہٕ پنُن صفت کلامُک ظٲہِر کٔرِتھ، کیٛاہ رۄب سٕنٛدٮ۪ن، نبی سٕنٛدٮ۪ن ؤلین ہٕنٛدِ ذٔریعہٕ ہیٚکہِ نا پروردگار پننٮ۪ن بندن مدد کٔرِتھ؟ یِم ہسا چھِ خۄدا صٲبنی صفت، یِم چھِ خۄدا صٲبنی صفت۔ اور رۄب چھُ پننی صفت یِمن بندن منٛز تراوان۔ کٲنٛسہِ چھُ مدد کرنُک صفت، کٲنٛسہِ چھُ وٕچھنُک صفت، کٲنٛسہِ چھُ کلامُک۔ دراصل چھُ یہِ وجوٗد آسان ظٲہِرن بندٕ سُنٛد، مگر اصلی چھُ یہِ آسان باطنی وجوٗد کٔمۍ سُنٛد؟ ذاتِ پاکہِ۔ تہٕ رۄب کیٛاہ دپان وۄنۍ؟ ومن احبنی، ییٚمۍ مےٚ محبت کوٚر، عشقنی، سُہ چھُ مےٚ عشق کران۔ ہُتہِ کیٛاہ دوٚپنس؟ فدعا جبریل، جبریل امیٖنس چھُ آلو کران، اے جبریلو، انی احب فلانا، بہٕ چھُسے فلٲنِس محبت کران۔ فیحب جبریل، أمِس چھُ جبریل تہِ۔ اتی چھُ جبریل دِوان آسمانن کرٛٮ۪کھ، آسمان کٮ۪ن لوٗکن کرٛٮ۪کھ، آسمانس منٛز روزن والٮ۪ن، یا اہل السما، اے آسمان والیو، پروردگار چھُ فلٲنِس محبت کران، بہٕ چھُسو تٔمِس محبت کران، فاحبوہ۔ تُہۍ تہِ کٔرِوس محبت۔ یہِ چھُ بخاری شریفٕچ رِوایت۔ تُہۍ تہِ کٔرِوس۔ تھاو وۄنۍ نظر آسمان پٮ۪ٹھ کٔمۍ، خدایَن تہِ ووٚن، جبریٖلن تہِ کوٚر، ملائکو تہِ کوٚر۔ وۄنۍ چھُنہ عقل ونان، یہِ جبریٖل ییٚلہِ آسمان والٮ۪ن دپہِ أمِس کٔرِو محبت، زٔمیٖن والٮ۪ن گوٚژھ نہ ونُن۔ تیٚلہ ؤنِو سٲری۔ زٔمیٖن والٮ۪ن گوٚژھ نہ ونُن، ییٚلہِ آسمان والٮ۪ن ونیٛاو۔ مگر اتہِ چھُنہٕ لیکھِتھ بخاری شریفس منٛز یہِ کینٛہہ۔ اتہِ چھُ اوٚتُے تام لیکھِتھ، بس اتہِ پٮ۪ٹھ چھُ وۄنۍ لیکھِتھ، فیقبل لہ القبول فی الارض۔ اتھ چھُ غور کرنٕچ ضروٗرت۔ خدایا، ژےٚ سیوٚدُے ونیٛاو جبریٖلس أمِس کر محبت، جبریٖل سٕنٛدِ ذٔریعہٕ وننووُتھ آسمان کٮ۪ن ملائکن أمِس کٔرِو محبت، وۄنۍ وننٲوۍ جبریٖل سٕنٛدِ ذٔریعہٕ زٔمیٖن والٮ۪ن تہِ أمِس کٔرِو محبت۔ وۄنۍ کیٛاہ چھُکھ دپان، فیقبل لہ القبول فی الارض؟ پتہٕ چھُ یِوان یہِ مقبوٗل بناونہٕ زٔمیٖنس منٛز۔ پتہٕ چھُ یِوان یہِ مقبوٗل بناونہٕ۔ مےٚ دوٚپ، پروردگار، امیُک مطلب گوٚوا مقبوٗلٕے ہوت چھُ یہِ گژھان، محبت چھُنہٕ کرُن کینٛہہ؟ دپان، نا، نا، میانیو بندو، بوٗزِو کیٛاہ دٔلیٖل۔ ییٚلہِ بہٕ مقبوٗلیت، ییٚلہِ بہٕ شہرت چھُس أمِس دِوان، ییٚلہِ بہٕ شہرت تہٕ مقبوٗلیت چھُس دِوان أمِس پننِس ٹٲٹھِس، پتہٕ ییٚمِس بٕے توفیٖق دِمہٕ۔ اتھ چھِ توفیٖقٕچ ضروٗرت۔ اتھ چھِ، تۄہہِ چھا مےٚ کُن خیال؟ سارنٕے ہا؟ اتھ چھِ کمٕچ ضروٗرت؟ تۄہہِ زن ونہو بہٕ کتھ اکھ۔ تُہۍ چھِوا بیدار؟ یہِ بوٗزوا سٲری؟ جنتہٕ منٛز کٕم آیہِ نٮ۪بر کڑنہٕ؟ بیٚیہِ کُس؟ نہ، بیٚیہِ تہِ اکھ۔ تاوَن زن۔ آو نہٕ حظ کڑنہٕ؟ آدم تہٕ ابلیس آیا کڑنہٕ نٮ۪بر؟ تۄہہِ ؤنِو سٲری آیا کڑنہٕ؟ تُہۍ ہیٚکوا ؤنِتھ کیٛازِ؟ نہ، تُہۍ تہِ ؤنِو کیٛاہ۔ آدمن کیٛاہ لغزش کٔر؟ شاباش۔ وٕچھ، نوجوان چھُ تَتھ، مگر أمِس وَنے مےٚ 50 لَٹہِ دٲر تھاو، یہِ تہِ چھُ دٲر کینٛہہ۔ آز کرو بیٚیہِ گُزٲرِش اِنشاءاللہ، آز کرِ کوٗشِش۔ یِم چھِ پنٕنۍ دوست، یِمن چھُس بہٕ اَوٕ موٗجوٗب پننہِ آیہِ وَنان، یِمن گژھِ نہٕ میون ہتک اِنشاءاللہ، کیونکہ میں نبی کی سنت سکھا رہا ہوں۔ یِم چھِ بڑٕ ہوشیٲری سان بوزان، اسی لیے میری توجہ بھی انہی کی طرف جا رہی ہے۔ تۄہہِ چھا مےٚ کُن خیال؟ موبایل کٔرۍتو بنٛد۔ اچھا، اکھ ٹینشن یتھ قومس وۄنۍ۔ آدمس کیٛاہ لغزش گٔے؟ أمِس دوٚپ خداین، یتھ کُلِس نزدیٖک مہ گژھ۔ کوٚرنس منع۔ کوٚرنس؟ تَلہٕ حظ بیدار روٗزِو۔ کوٚرنس؟ یہِ گوٚو۔ أمۍ ٹول رۄب سُنٛد منع۔ أمۍ پھیُر رۄب سُنٛد منع۔ تھٲووا یاد؟ ابلیسس کیٛاہ گٔے؟ دوٚپنس، آدمس کر سجدٕ۔ دیُتنس حُکُم۔ ہُمِس کوٚرُن منع، ییٚمِس دیُتُن حُکُم۔ تَلہٕ حظ یاد تھٲیِو، آدمس کوٚرُن منع، ییٚمِس کوٚرُن حُکُم۔ ابلیسن پھیُر۔ دٔپِو، آدمن پھیُر منع، ابلیسن پھیُر حُکُم۔ ییٚلہِ اتھ گہرٲیی منٛز گژھو، دۄشوٕنی چھِ لغزش کُنی۔ ہُمۍ پھیُر حُکُم، ییٚمۍ پھیُر منع۔ ہُمِس دوٚپُن، یہِ کٔرۍ زِن کینٛہہ، تٔمۍ کوٚر۔ ییٚمِس دوٚپُن، یہِ کر، أمۍ کوٚرُے نہٕ۔ ییٚلہِ گہرٲیی منٛز گژھو، ننہِ امہِ منٛز یِہوٚے کتھ، دۄشوٕنی چھِ بظٲہِر لغزش کُنی۔ ٹھیٖک، لغزش گٔے دۄشوٕنی، سزا تہِ میلیو دۄشوٕنی، کٔڑِکھ جنتہٕ منٛز نٮ۪بر۔ تُہۍ چھِوا سٲری ہُشیار؟ یہ بات ضرورت لگ جائے گی۔ دۄشوے کٔرِکھ، سزا میلیو دۄشوٕنی۔ چلو، مون، أمِس گٔے لغزش، أمۍ پھیُر منع، ییٚمِس گٔے لغزش، أمۍ پھیُر حُکُم، دۄشوے آیہِ نٮ۪بر کرنہٕ، سزا میلیو دۄشوٕنی، ٹھیٖک چھُ۔ مگر مولا، سوال گوٚو مےٚ پتہٕ، آدمن کیٛازِ کوٚر توبہٕ، ابلیسن کیٛازِ کوٚر نہٕ؟ اس پر غور کرنے کی ضرورت ہے۔ کرو گے؟ مولا، آدمن کیٛازِ کوٚر توبہٕ؟ اگر دۄشوٕنی ٲس لغزش بظٲہِر کُنی، ہُمۍ پھیُر منع، ییٚمۍ پھیُر حُکُم۔ خداوندا، یہِ کیٛاہ دٔلیٖل؟ آدمس کیٛازِ توبہٕ، ابلیسس کیٛازِ نہٕ توبہٕ؟ اکھ دۄہ بنیو موسیٰ کلیم اللہ آو ابلیس لعین برونٛہہ کُن۔ موسیٰ کلیم اللہ دوٚپُس، ہے ابلیس، کوتاہ رُسوا گوٚو؟ کرکھ نا مہربٲنیا، یِکھ نا بہٕ کرے وساطت، ول کر توبہٕ۔ دوٚپُس، کرکھ نا کینٛہہ لاڈ تہٕ میانہِ خٲطرٕ کر نا تہٕ توبہٕ۔ ہاے، موسیٰ دوٚپ، یہِ کامیٲبی میلے مے، لاڑیو کوہِ طور خدا صٲبا، آہا ہا۔ دوٚپنس، موسیٰ، دٔلیٖل کیٛاہ، آز کیٛازِ خوشی آیہِ؟ دوٚپُن، بوٚڑ سرغن پھسیو، ابلیس دپان، بہٕ کرٕ توبہٕ۔ دوٚپنس، او، یہِ چھِ رٕژ کتھ، ییٚلہِ ابلیس توبہٕ کرُن چھُ ونان، ادٕ کینٛہہ نَے پرواے۔ دوٚپنس، وۄنۍ تیٚلہِ کیٛاہ چھُس وۄنۍ کرُن؟ دوٚپنس، گژھ، دپُس، آدمہٕ سٕنٛزِ قبرِ کر سجدٕ۔ موسیٰ آو واپس، دوٚپُن، یہِ نَے چھُنہٕ بوٚڑ کانٛہہ مسلے، یہِ ژھۄپہٕ کَرِ لَڑِ، أمِس ہے توبہٕ چھُ کَرُن، یہِ کُس بوٚڑ مسلے چھُ؟ ییٚلہِ یہِ أمِس وَننہِ آو، أمۍ دوٚپُس، حاشا، حاشا للہ، ایسا نہیں ہو سکتا۔ مےٚ نَے ظٲہِرَن کوٚرُکھ، وۄنۍ کَتہِ کَرَس قبرِ بہٕ سجدٕ؟ دوٚپنَس، دراصل چھُے نہٕ ژےٚ توبہٕ کَرُن کینٛہہ۔ مےٚ گوٚو سوال، اَتھ چھُ غور کَرُن۔ پروردگار، اگر آدمَس تہِ سۄے لغزش، ابلیسَس تہِ سۄے لغزش، آدم کیٛازِ توبہٕ کَران؟ ابلیس کیٛازِ نہٕ توبہٕ کران؟ آدمس کیٛازِ میلیو توبہٕ کرنُک توفیق؟ اتھ گژھِ توفیق میلُن، توفیق رب۔ توفیق رب وغٲر چھنہٕ کانٛہہ۔ یوٚت ہسا آیوٕ تۄہہِ، یہِ چھُ رب سُنٛد توفیق۔ تھووا یاد؟ یِمن وارٕ پاکٮ۪ن معزز مسلمانن دیُتُن سید احمد قریشی سٕنٛدِ محبت یہِ مجلس مناونس، یہِ چھُ رب سُنٛد اکھ توفیق اکھ۔ تھووا یاد؟ رٕژِ کامہِ ہُنٛد توفیق گژھِ اللہ تعالیٰ گۄڈٕ دیُن، تیٚلہِ چھُ یہِ مُمکِن آسان۔ ییٚلہِ نہٕ توفیق دی، تیٚلہِ چھُنہٕ یہِ مُمکِن آسان کینٛہہ۔ مولا، اسہِ ون تہٕ یہِ کیٛاہ دٔلیٖل؟ آدمس کیٛازِ دیُتُتھ توفیق؟ ابلیسس کیٛازِ دیُتُتھ نہٕ توفیق؟ یہِ ما گٔے نعوذ باللہ زیادتی؟ سٲنۍ عقل چھِ کم، أسۍ ہٮ۪کو سوال امہِ آیہِ تہِ کٔرِتھ۔ رۄبا، یہِ ما گٔے زیادتی ابلیسس سۭتۍ؟ تٔمۍ تے کرے تِژھٕے لغزشا، ییٖژاہ تِمن کرے۔ ہُمِس کیٛازِ دیُتُتھ توفیق، ییٚمِس کیٛازِ دیُتُتھ نہٕ توفیق؟ اب سنو۔ دپان آدمن تہِ کٔر لغزش، أمۍ تہِ کٔر لغزش، مگر آدم سٕنٛز لغزش اوس ڈائریکٹ مےٚ سۭتۍ واٹھ۔ آدم سٕنٛز لغزش اوس ڈائریکٹ مےٚ سۭتۍ واٹھ، ڈائریکٹ، مٔنٛزِم در اوس نہٕ کِہیٖنۍ۔ ابلیس سٕنٛز غلطی تہِ اوس مےٚ سۭتۍ واٹھ، مگر انڈائریکٹ۔ مولا تیٚلہِ گوٚو تَمیُک مطلب یی، تیٚلہِ چھُکھ ژٕ یی یژھان فرماوُن، دپان، آ میانیو بندو، اب سنو، کوئی گناہ کرے، میری مرضی توبہ قبول کرنے کی توفیق دے دوں گا، میٲنۍ مرضی بہٕ دِمس توفیق توبہٕ کرِ۔ اگر لغزش گٔیس، اگر گناہ گٲری کٔرٕن، اگر نہ سیاہ کٲری کٔرٕن، بہٕ دِمس کُنہِ نہ کُنہِ ساتہٕ توبہٕ کرنُک توفیق۔ مگر یاد تھاو، تٔمِس انسانس یُس میانٮ۪ن ٹاٹھٮ۪ن مانہِ نہٕ کینٛہہ۔ اے ہے ہے، لغزش تو ایک ہی دونوں کی تھی، دونوں کو سزا پہلے ایک مل گئی، لیکن اب توبہ کی توفیق نہیں مل رہی ہے۔ مولا کیا دلیل؟ دپان بوز، ییٚمۍ مےٚ سۭتۍ کانٛہہ لغزش کر، میں قبول کر سکتا ہوں، توفیق دے سکتا ہوں، لیکن یُس میانٮ۪ن ٹاٹھٮ۪ن مانہِ نہٕ۔ وٕچھ، أسۍ کیٛازِ یِمن بلاے لٔگمٕتۍ زیادٕ، أسۍ کیٛازِ یِمن پتہٕ پتہٕ لٔگمٕتۍ زیادٕ؟ دپان یُس نہٕ میانٮ۪ن ٹاٹھٮ۪ن مانہِ، مرتے دم تک توبہ کی توفیق نہیں دوں گا۔ بس خدایس چھُ مقصد میٲنۍ مٲنۍ ہوکھ۔ خدایس چھُ توفیق، بہٕ مانُن گوٚو اکھ، میٲنۍ مانُن گوٚو بیٛاکھ۔ تۄہہِ چھا مےٚ کُن توجہ؟ تو ابلیسن مون نہٕ میون کینٛہہ، ابلیسن مون نہٕ، یعنی یُس مےٚ ٹوٹھ اوس سُہ مونُن نہٕ کینٛہہ۔ یہی وجہ ہے أمِس میلہِ نہٕ توبہٕ کرنُک توفیق کینٛہہ۔ تو آج کے زمانے میں بھی اگر کانٛہہ رۄبہٕ سٕنٛدٮ۪ن ٹاٹھٮ۪ن منکر بنہِ، توبہ کی توفیق نہیں ملے گی۔ مےٚ کُن چھا خیال؟ یہِ گژھِ توفیق رب دیُن اَسہِ۔ اَوَے دوٚپُن، فیقبل لہ القبول فی الارض۔ زٔمیٖنَس منٛز چھےٚ شہرت دِوان۔ پتہٕ ییٚمِس بٕے دِمہٕ توفیق، سُے چھُ میانٮ۪ن محبت کران۔ ییٚمِس بٕے توفیق دِمہٕ، سُے چھُ میانٮ۪ن۔ تو یِم چٲنۍ، یِم أمۍ سٕنٛدۍ کٕم چھِ؟ رب دپان، ومن عشقنی، ییٚمۍ مےٚ عشق کوٚر۔ شاباش۔ بس یہِ تٔمی کلمہ بوٗزِو، ییٚمۍ مےٚ، ؤنِو حض سٲری، ییٚمۍ مےٚ عشق کوٚر، ومن عشقنی، ییٚمۍ مےٚ سۭتۍ عشق کوٚر، فعشقتہ، بہٕ چھُس عشق کران۔ تنہٕ اوس یہِ عاشق، وۄنۍ بنیوس بہٕ عاشق۔ وٕچھ کیٛاہ گوٚو، بدلے وۄنۍ حالت، بدلے نوعیت، بدلے حیات۔ ابھی تک عاشق سید احمد قریشی تھا، رب معشوق تھا، عشق اللہ سے کرتا تھا۔ اب رب کہتا ہے، ییٚلہِ أمۍ سٲری سٹیپ پار کٔرۍ، سٲری سٹیج أمۍ پار، اب یہ معشوق بنتا، فعشقتہ، میں عشق کرتا، اب میری باری آ گئی۔ ییٚلہِ خدایس عشق کرنٕچ وٲرۍ وٲژ، ہُہ دپان موٗد۔ ہے، مےٚ نہ فِکرے تران، خدا کٔمِس کرِ عشق، مٔرمٕتِس ہا کِنہٕ زِندس؟ وُنِس تام ٲسۍ کران یِم محبت خدا صٲبس عشق، وۄنۍ دپان خداے، وۄنۍ وٲژ مےٚ وٲرۍ، بہٕ کرہو تۄہہِ عشق۔ وہ دپان موٗد۔ بہرحال ان کا وہ عقیدہ، ہمارا عقیدہ یہ ہے، ان کو اب اصلی زندگی مل گئی، جب ان کو اللہ سے عشق کرے۔ مگر خداے بیٚیہِ ہن ونان، دپان، ومن عشقتہ، ییٚمِس بہٕ چھُس عشق کران۔ رب سُنٛد عشق ما چھُ سہل؟ قتلتہ، بہٕ چھُسن عشقٕچ تلوارِ سۭتۍ ژھٕنان مٲرِتھ۔ بہٕ چھُسن عشقٕچ تلوارِ سۭتۍ ژھٕنان، بہٕ چھُسن عشقٕچ تلوارِ سۭتۍ ماران۔ مولا، ییٚلہِ ژےٚ وۄنۍ مورتھن، ژٕ بنیویس عشقُک قٲتِل۔ یہِ بنیو مقتوٗل، بنیو نا؟ تۄہہِ چھا مےٚ کُن خیال؟ ہُہ دپان، ہے گوٚو، تٔمِس ہے کفن دِتُکھ، تٔمِس ہے غسل دِتُکھ، تٔمِس ہے جنازٕ پوٚرُکھ، تٔمِس ہے بیٚیہِ وٕے تُل، سُے بیٚیہِ وٕے ترٛوو، تٔمِس ہے بیٚیہِ وٕے قبر، أمِس أتھۍ پٮ۪ٹھ نظر۔ رب دپان، یہِ ہا چھُ وۄنۍ یہِ نبی سُنٛد سنت پالان۔ یُس أمِس اصلی مرُن اوس، وہ کب مر چکا ہے، اور مر کے اس نے اصلی زندگی بھی پا لیا۔ یُس تُہۍ یہِ چھِو وۄنۍ وٕچھان، أمۍ کوٚر انتقال، کفن، دفن، جنازٕ، یہِ چھُ نبی سُنٛد سنت پالنہٕ خٲطرٕ قانوٗنی خدایس لبیک کران۔ اب یہ مرتا نہیں ہے۔ اصلی مرنا اس کا جو ہوتا، وہ عشق میں مرتا ہے، پھر یہ مرتا نہیں ہے۔ مگر یہِ چھُس پٮ۪وان ظٲہری۔ علماء کرامن نِش مےٚ بوٗزمُت، ذہنس منٛز چھُنہٕ مےٚ پوٗرٕ یاد یہِ۔ بہرحال، علماء کرامن نِش مستند روایت مےٚ بوٗزمُت کہِ ولی کامل گُزریو، یہِ تُلُکھ تابوٗتس منٛز، یہِ گُزریو بوموارِ دۄہ۔ کمہِ دۄہ گُزریو؟ بوموارِ دۄہ۔ ییٚلہِ گُزریو، وتہِ آیہِ بٕڈٕ موجا اکھ، دوٚپُن، ہیو، اَندیو مُریٖدو، یہِ کُس ہیوٗ پیٖرٕے گوٚو یُس بوموارِ دۄہ موٗد؟ یہِ کیٛازِ موٗد نہٕ جمعہ دۄہ؟ صحیح روایت ہے، غلط نہیں بتا رہا ہوں۔ یہِ کیٛازِ موٗد نہٕ جمعہ دۄہ؟ ولی خدا گوٚو تابوت منٛز تھوٚد ؤتھِتھ۔ جمعہ کے دن ہی مریں گے۔ جمعہ کے دن ہی مریں گے، صحیح روایت ہے، جمعہ کے دن ہی مریں گے۔ تو منگل، بدھ، جمعرات کو حیاتی اور پھر جمعہ کے دن مر گیا۔ یہ کوئی سنی سنائی کہانی نہیں ہے، حقیقت ہے۔ تو میانیو عزیزو، مےٚ چھُ دراصل ونُن معنی یہِ کہ اصلی مرُن چھُ یِمن آسان عشقُک مرُن، وہ کب کے مر چکے ہیں۔ یُس یہِ چھُ آسان یِمن، یہ اللہ آقا کی سنت ادا کر رہے ہیں۔ کفن، دفن، جنازہ، رسم تدفین وغیرہ، قبر، یہ آقا کی سنت ادا کرنے کے لیے کر رہے ہیں، ورنہ یہ بہت پہلے عشق میں مر چکے ہیں۔ اور جو عشق میں مرتا ہے وہ کبھی نہیں مرتا ہے، وہ اصلی زندہ ہوتا ہے، اصلی زندہ۔ تو سنیے، رب العالمین فرماوان، ومن اشد، یُس بہٕ عشقس منٛز کیٛاہ چھُسن کران، قتل چھُسن کران۔ تو میانیو عزیزو، یُس قتل کرِ، سُہ کیٛاہ بنیو؟ دٔپِو قٲتِل۔ رب چھُ عشقُک قٲتِل، یہِ چھُنہٕ ہُہ قٲتِل کینٛہہ۔ رب چھُ عشقُک قٲتِل۔ ییٚلہِ یہِ قتل ژھُنان کٔرِتھ، یُس وۄنۍ قتل کوٚرُن، سُہ کیٛاہ بنیوس؟ مقتوٗل۔ کیٛاہ بنیوس؟ مقتوٗل۔ تھٲیِو وۄنۍ نظر۔ عام فہم کتھ چھِ، ییٚلہِ کانٛہہ کٲنٛسہِ خدا نخواستہٕ مارِ، رب بچٲیِن، خدا تعالیٰ دِیِن نجات۔ از چھُ زیادَے طوٗفان گوٚمُت، حضوٗرو فرموو، اکھ زمانہٕ واتہِ تیُتھ، مقتوٗل ییٚمِس مارن، تٔمِس تہِ آسہِ نہٕ پَیی بہٕ کیٛازِ مورہس، اور یُس مارٮ۪س، تٔمِس تہِ آسہِ نہٕ پَیی مےٚ کیٛازِ چھُ مٲرۍ۔ پتہٕ آس آرڈر، رۄپیہِ دِژے سا، کیٛاہ کوٚرے سا، آرڈر کوٚرے سا، جاؤ فلانی کو مارنا ہے۔ سُہ چھُ یِوان ژھٕنان، تٔمِس چھَنہٕ آسان پَیی مےٚ أمِس کیٛاہ دٔلیٖل۔ اور یُس مورُکھ، تٔمِس چھَنہٕ آسان بِچٲرِس پَیی مےٚ کیٛاہ۔ یہ آج کی حالت ہے، آج کا زمانہ۔ یہ آقا کی حدیث، 1400 سال کے پہلے کی حدیث۔ مگر اگر یہاں چھپ جائیں گے، امتازوا الیوم ایھا المجرمون، جب اللہ بولے گا قیامت میں، تو کسی کو چھپنے کی گنجائش نہیں ہوگی، سب کھل جائیں گے راز۔ اے مجرمو، آج جدا ہو جاؤ۔ تو یِم مجرم آسن دنیاوی، یِمو پوشیدٕ تہِ گۄناہ آسن کٔرمٕتۍ، نامعلوم آسن بنیمٕتۍ قٲتل، ان کو قیامت میں نکالا جائے گا۔ ییٚلہِ وۄنۍ کانٛہہ قٲتِل بنیو، مقتوٗل بنیو، اگر کانٛہہ کٲنٛسہِ نعوذ باللہ مٲرِتھ ژھٕنان چھُ، پتہٕ چھِ دپان، وۄنۍ دِیِو سا أمِس قصاص، بدلہٕ دِیِوس۔ اگر قتل ہیٚکِو نہٕ کٔرِتھ کینٛہہ، توتہِ دِیِوس بدلہٕ۔ قصاص چھِنہ ونان؟ ہیٚیِو سا بدلہٕ۔ رۄپیہِ لچھ، 10 لچھ، 4 لچھ، کیٛاہ چھِس دِوان؟ بہرحال، وٕچھِو رۄب کیٛاہ ونان وۄنۍ۔ دپان چھُس، اے ولی، انا قاتل، بہٕ چھُسے ژےٚ قٲتِل، ژےٚ کوٚرُے مےٚ پننہِ عشقس منٛز قتل۔ ومن قتلتہ، رب دپان، یُس بہٕ قتل چھُسن کران۔ علامہ نقشبندی رحمۃ اللہ لیکھان تحفہ قلوبس اندر یہِ حدیث پاک۔ دپان، ومن قتلتہ، یُس بہٕ قتل چھُسن کران، یُس بہٕ، اب سنیے، وۄنۍ چھُ أمِس معاوضٕچ ضروٗرت۔ چھُنہ؟ قٲتِل ہے بنیو عشقُک رب، أمِس چھُنہ معاوضہٕ دیُن، أمِس چھُنہ بدلہٕ دیُن۔ مولا وۄنۍ کیٛاہ بدلہٕ چھُ یَس دِوان؟ دپان چھُس، مال رۄپیہِ نہٕ کینٛہہ، تِم کتھ پوشنی؟ اے ولی، تم کو میں نے قتل کیا، انا دیتہ، انا دیتہ، چون بدلہٕ گوس بٕے پانے، چون بدلہٕ گوس بٕے پانے۔ ژٕ بنیوکھ مقتول، بہٕ دِمے رۄپیہِ لچھ، تتھ کیٛاہ نیری؟ اے ولی، ول بوز، پیسوں کو کیا کرے گا؟ انا دیتہ، میں ہی تیرا بدلہ ہوں، میں ہی تیرے قتل کا بدلہ ہوں۔ تو پتہ چلا، یِم چھِ بنان تٔمۍ سٕنٛدۍ، سُہ چھُ بنان یِہُنٛد۔ نعرہ تکبیر۔ اللہ اکبر۔ نعرہ تکبیر۔ اللہ اکبر۔ یِم چھِ بنان کٔمۍ سٕنٛدۍ؟ خدا چھُ بنان یِہُنٛد۔ ؤنِو سٲری، یِم چھِ بنان خداے سٕنٛدۍ، خداے چھُ بنان یِہُنٛد۔ تو اب ان کے پاس وہ سب کچھ ہوتا ہے جو خدا کے پاس ہوتا ہے۔ ان کا اپنا نہیں، انہی کا، اسی کا۔ اپنے خزانوں کا مالک ان کو بنا دیتا ہے۔ لے جا میری دیت، لے جا بدلہ۔ اب بس ولی، تجھے تو تیری قبر میں خزانے نہیں ہیں، صندوق نہیں ہے، کنجیاں نہیں ہے۔ ہاں، تیرے منہ میں میں نے زبان رکھی، یہ سب خزانوں کی چابی ہے۔ اب تو ہلا زبان، کس کو کیا چاہیے؟ زبان تیری ہلے گی، خزانے میرے کھلیں گے۔ زبان تیری ہلے گی، خزانے میرے ہلے۔ اسی لیے ہم محبوب العالم کے پاس بیٹا مانگنے جاتے ہیں، ان سے نہیں مانگتے ہیں، ان کو عرض کرتے ہیں تو وہ مولا کو عرض کرتا ہے، مولا خزانہ کھول، بیٹا مانگ رہا۔ اللہ کہتا، ولی بول، دینا کہ نہیں دینا؟ تیری زبان ہلے گی، عطا میری نازل ہو جائے گی، کیونکہ تو میرا ہے، میں تیرا ہوں۔ تو میانیو عزیزو، عرض ہم کر، ابراہیم بن ادہم رضی اللہ تعالیٰ عنہ، روحانیت کِس بادشاہ، روحانیت کِس سمندرس منٛز ییٚلہِ وسان، فقیرانہ لباس، ظٲہری بادشاہ تس رخصت کران، وۄنۍ اصلی بادشاہ، بادشاہ، واہ۔ روحٲنیت کِس بادشاہس منٛز، بادشاہتس منٛز ییٚلہِ وسان وۄنۍ، فقیٖران لباس لٲگِتھ، ژھیٚنمٕتۍ پلو، أمنٕے دِوان ٹیب، اَکہِ دۄہ بِہِتھ، اَپٲرۍ یِوان أمۍ سٕنٛدۍ یِم کینٛہہ خلفا وزیٖر، دَپان، ہاے افسوٗس، أمِس کیٛاہ گوٚو، وٕچھ کۄس بادشٲہی، وٕچھ کُس جاہ و حشمت، وٕچھ کُس تن من دھن سورُے کینٛہہ، صحیح سلامت پلو، باقٕے چیٖز۔ دَپان، ہے فقیٖر، کیٛاہ روٗدۍ ژےٚ، کیٛاہ روٗدۍ ژےٚ؟ ژھٕنُتھ سۄ بادشاہ ترٛٲیِتھ، بادشاہ، ژٕ اوسُکھ کتھ اعلیٰ درجس پٮ۪ٹھ۔ دَپان، فقیٖر ابراہیم بن ادہم چھُ دِوان ٹیب سٕژنہِ، سٕژنہِ سٕنٛدٮ۪ن پلون، أمۍ تُج یہِ سٕژن تہٕ لگٲوٕن دٔریاوس۔ دوٚپنکھ، ہیو دُنیٲوی بادشاہو، تَلہ پنٕنۍ بادشاہت چلٲوتو، مےٚ دیٖتون یہِ سٕژن ییٚمہِ دٔریاو منٛز کھٲلِتھ۔ یِمو دوٚپ، دوٚپُکھ، أمِس چھُ وۄنۍ پنٕنۍ دٮ۪ماغ یِمن کران کٲم۔ یِمو دوٚپ، أمِس چھُ وۄنۍ یتھ تہِ ظٲہرا فرق آمٕژ۔ مگر واللہ، ییٚلہِ یِم فیل گٔے، دوٚپُس، ہتا پتہ فقیٖر، یہِ کیٛاہ مُمکِن چھُ، یہِ تہِ بڑِ سمندر منٛز کھسہِ؟ چٲنۍ لۄکٕٹ یہِ سٕژن، یہِ چھا مُمکِن؟ دوٚپنکھ، اب نہیں نکال سکو گے تو دیکھو۔ ابراہیم بن ادہمن دیُت سمندر چٮ۪ن گاڈن حُکم، اے سمندر چو گاڈو، مجھے سوئی چاہیے۔ روایت دپان، لچھِ بزے گاڈ کھژ، لچھِ بزے سٕژنہِ ہٮ۪تھ ٲسس منٛز۔ اکے نہٕ کینٛہہ، لچھِ بزے سٕژنہِ ہٮ۪تھ۔ دوٚپنکھ، ان کو مجھے کیا کرنا، مجھے اپنی چاہیے۔ دپان، منٛزس کھٔژ اکھ۔ بیٚیہِ نہٕ عام سٕژنہِ، یِمو کھاج سۄنہٕ سٕنٛز سٕژنہِ، سۄنہٕ سٕنٛز۔ یہ دیکھو، سونے کے خزانے بھی میرے پاس ہیں۔ دوٚپنکھ، مجھے اپنی سوئی چاہیے۔ دپان، منٛزس آیہِ گاڈ اکھ کھٔسِتھ یکدم ہیوٚر کُن۔ أمۍ أنۍ أمۍ سٕنٛز سٕژن تہٕ یہِ ترٛٲونس برونٛہہ کُن۔ یِہوٚے ابراہیم بن ادہم چھُ شۄنٛگِتھ آرام ترٛٲیِتھ۔ کیٛاہ چھُ؟ آرام ترٛٲیِتھ۔ دروازس گوٚو دستک۔ دروازس ییٚلہِ دستک گوٚو، یہِ گوٚو بیدار۔ دوٚپُن، اما یہِ کُس آو مےٚ ہُشیار کرنہٕ خٲطرٕ؟ ییٚلہِ دروازٕ نِش گوٚو، اَتہِ چھُ وٕچھان شخصا، من، ژٕ کُس سا چھُکھ؟ انا ابلیس۔ بہٕ ہسا چھُسے ہُشیار کرنہِ آمُت، ابلیس، جلدی کر نماز پر۔ جلدی کر نماز پر۔ عرض اوسُس ہُتہِ بہٕ کران، خبر ذہنس منٛز روزیا نہ روزیا، بہٕ پاو بیٚیہِ یاد یہِ، ییٚمِس روح زندٕ آسہِ، أمِس چھِ نماز قضا گژھنہٕ سۭتۍ بے قرٲری۔ ییٚمِس یہِ روح مردٕ گوٚو، یہِ چھُ دپان، گٔے یہِ اکھ تہٕ وَلہٕ وۄنۍ کتہِ پرٕ بیٛاکھ؟ أڑۍ دپان، اَسہِ چھَنہٕ صُبحس پٔرمٕژٕے، وۄنۍ کتہِ پرو وٕنکیٚس؟ تۄہہِ چھا سمان مےٚ تَوَے؟ أڑۍ ہٮ۪وان ہِلہٕ، وۄنۍ چھِم نہٕ پَلوٕے صاف۔ أڑۍ ہٮ۪وان ہِلہٕ، بَچہٕ روٚٹ مٲدۍ کھۄنہِ کیٛاہ، تٔمۍ کوٚر پِشاب، وۄنۍ کر، وۄنۍ بدلاو پگاہ پَلو۔ کٲلۍ کٮ۪تھ پَرٕ، وۄنۍ بہٕ کٲلۍ کٮ۪تھ پَرٕ۔ یہ ہماری حالت ہو چکی ہے۔ یعنی عیٖژ چھِ اَسہِ ہلکہٕ یہِ عبادت سمجھمٕژ نا، یِہوٚے۔ دراصل چھُنہٕ یہِ زندہ اَسہِ۔ اگر یہ روح زندہ ہو جائے گی نا، تو ہمیں نماز نہ پڑھنے سے بے قراری ہو جائے گی۔ ابراہیم بن ادہم دپان، ہیو ابلیس، ژےٚ کیٛاہ دلیل گٔیی؟ ژٕ چھُکھ غفلت تراوان لُکن، ژٕ چھُکھ لُکن نِندٕر پاوان صُبحٲے، ژٕ کیٛازِ آکھ مےٚ بیدار کرنہِ؟ ژےٚ کیٛاہ دلیل گٔیی؟ دوٚپنس، جلدی کر، مت لاگ تہٕ بحث مہ بحث زیادٕ، گۄڈٕ پر تہٕ نٮ۪ماز۔ دوٚپُن، نہ، نہ، بہٕ پرٕ نہٕ توٚتامَتھ یوٚتام نہٕ ژٕ وَنکھ۔ ابلیسن دوٚپ، یہِ کیٛاہ سا پرِ نہٕ نٮ۪مازٕے؟ أمۍ نیوٗس ؤنۍتھٕے۔ دوٚپنس، ہیو بوز ابراہیم بن ادہم کیٛاہ دلیل۔ از برونٛٹھ کینٛہہ دۄہ گٔیی ژےٚ نٮ۪مازِ دِگر قضا، امہِ پتہٕ ووٚدُتھ ژےٚ تیوٗتاہ، تیوٗت ووٚدُتھ، تیوٗت ہورُتھ خوٗن أچھو کِنۍ۔ پروردگارن لیوٚکھُے اکہِ نٮ۪مازِ بدلہٕ 70 نٮ۪مازن ہُنٛد ثواب۔ دوٚپنس، اہن، وۄنۍ ژےٚ کیٛاہ تتھ سۭتۍ؟ دوٚپنس، ابراہیم بن ادہم، بہٕ چھُسے نا ژےٚ دُشمن، چٲنِس ایٖمانس، دیٖنس دُشمن۔ دوٚپنس، وۄنۍ کیٛاہ؟ دوٚپنس، اگر ژےٚ از بیٛاکھ نٮ۪ماز گٔیی قضا، خبر ژٕ ما وۄدکھ بیٚیہِ، بے قرٲری ما گژھی، اوٚش ما ترٛایکھ، خوفِ خۄداے سۭتۍ ما ترٛایکھ اوٚش، خبر ژےٚ ما لیکھی پروردگار بیٚیہِ 70 نٮ۪مازن ہُنٛد ثواب۔ مےٚ گوٚو نہٕ تہِ برداشت۔ مےٚ دوٚپ، اَکُے گژھی لیکھُن، 70 ہُنٛد گژھی نہٕ لیکھُن کینٛہہ۔ أمۍ سٕے دُشمنس سۭتۍ چھُ اَسہِ یاران لوگمُت۔ اللہ تعالیٰ کٔرِن اَسہِ اصلُک ہدایت، أمۍ سٕنٛدِ شرٕ نِش بچٲیِن اور سٲنۍ روح گٔژھِنۍ زِندٕ، اَسہِ بنٲیِن روحٲنی مُسلمان، روحٲنیتٕکۍ بادشاہ، اولیاء کرامن ہٕنٛدۍ پاسہٕ۔ تہٕ انشاءاللہ أسۍ کرو کوٗشِش تہٕ سلام اور سلام برونٛہہ چھم گُزٲرِش۔ قبلہ فاروق صٲب چھِ اَسہِ ییٚتہِ، خضر محمد صٲب، حٲج صٲب چھِ، یِم چھِ سٲری اَسہِ الحمدللہ سُنیتٕکۍ کارکُن، اللہ تعالیٰ تھٲیِن یِمن سلامتی سان۔ اور تحریک صوت الاولیاء جموں و کشمیرٕکۍ خاص معاون چھِ یِم، تہٕ یِمو کوٚر أتۍ اورے گُزٲرِش، مےٚ گٔے بڑٕ مسرت، مےٚ دوٚپ اگر اَمہِ آیِکۍ سُنیتٕکۍ افراد اَسہِ بیدار گژھن انشاءاللہ، سون مِشن پکہِ کامیٲبی سان انشاءاللہ۔ دوٚپُکھ، تُہۍ حظ چھِو اکھ ادارٕ اکھ چلاوان، ییٚمیُک تذکر قبلہ عبدالحق صٲبن گۄڈے کوٚر۔ یِم آیہِ توٚت، یِم چھِ وٕچھان تتھ وٕنکیٚس الحمدللہ۔ اور وہاں تعمیری کام بھی چل رہا ہے۔ 100 لڑکہٕ چھِ وٕنکیٚس تَتہِ زیرِ تعلیٖم، الحمدللہ رب العالمین۔ یِمن أسۍ قرآن، حدیث، فقہ، ادب، علم تفسیر، علم حدیث، علم قرآن دِوان چھِ، اور سۭتۍ سۭتۍ چھِ انگلش تعلیٖم، انگریزی ہیٚچھناوان، تاکہِ یِم گژھن دُنیٲوی تمام مسائلن ہُنٛد حل بنٕنۍ انشاءاللہ، یِم علماء، یِم حافظ۔ اور اوترے 4 نومبر ٲس اَسہِ اکھ کانفرنس اکھ، تتہِ گٔے ٲٹھن لڑکن دستار بندی حفظ کلام اللہٕچ۔ الحمدللہ رب العالمین، وٕنکیٚس چھِ تگ دو کران سُنیتٕکۍ تمام ادارٕ۔ اللہ تعالیٰ بڑٲیِن یِمن۔ اور بہٕ کرٕ گُزٲرِش، یِمو کٔر اورٕ تہِ، تہٕ بہٕ تہِ چھُس کران گُزٲرِش کہِ امہِ ادارٕ خٲطرٕ اگر تُہۍ یژھان چھِو پنُن کینٛہہ نذرانہٕ، پنُن کینٛہہ ہیٚری وٕنکیٚس تہِ اور وۄنۍ مزید تہِ بیٚیہِ کُنہِ ساتہٕ تہِ پانہٕ صدقات، زکات، عشر پننٮ۪ن سُنی ادارن واتنٲیِو یہِ۔ اور بالخصوص چھُ امیُک مستحق آز ادارے صوت الاولیاء، اشاجی بورا بنگہِ نوگام، یتھ وٕنکیٚس تعلیٖم تہِ چھِ چلان اور تعمیٖر تہِ چلان۔ یِمو وٕچھ اوترٕ، تتھ چھُ آز پلنتھ گوٚمُت تیار، بُنیاد گوٚمُت تیار۔ انشاءاللہ کٲم چھِ تتھ برونٛہہ کُن، تتھ چھُ ارادٕ تقریباً ترٛٮ۪ن پورن ہٕنٛز بلڈنگ بنہِ، یتھ 50-60 لچھ رۄپیہِ تقریباً خرچہٕ، 70 لچھ رۄپیہِ یِوان چھُ۔ اور انشاءاللہ الرحمن اُمید قوی چھِ، یہِ ادارٕ بنہِ سُنیت خٲطرٕ، حنفیت خٲطرٕ اکھ منبع تہٕ اکھ تعارُف انشاءاللہ الرحمن۔ اللہ تعالیٰ بڑٲیِن تۄہہِ تہِ، اَسہِ تہِ، یتھ جماعتس تہِ انشاءاللہ۔ یا نبی سلام علیک، یا رسول، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ انت شمس، انت بدر، انت نور فوق نور، انت اکسیر و غالی، انت مصباح الصدور۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ یا حبیبی یا محمد، یا عروس الخافقین، یا مؤید یا ممجد، یا امام القبلتین، یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ حبیبی یا رسول اللہ، من رأى وجهك يسعد يا كريم الوالدين، حوضك الصافي المبرد وردنا يوم النشور. يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات الله عليك، صلوات الله عليك، صلوات الله عليك۔ دٲدۍ دِل کی بہٕ باوَس سیٖنہٕ مٕژرِتھ بہٕ ہاوَس۔ وٕچھم حال بیمار بہٕ تہِ گژھٕ مدیٖنس۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ عمل کینٛہہ چھم نہٕ پانس لوٚگمُت بہٕ بدکارس، مگر چھُس انتظارس بہٕ تہِ گژھٕ مدیٖنس۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ علیک۔ اے خدا کے لاڈلے پیارے رسول، یہ سلام عاجزانہ کر قبول۔ ساس بزنی سلام نی اکبر، وعلیکم کریم۔ پھلن گلزار۔ پروردگارا، یتھ جماعتس کر رحم۔ مولا، سٲنِس حالس کر رحم۔ پروردگار عالمینا، سون یوٚت یُن کر قبول۔ ربا ییٚتِکۍ میزبان و مہمان تھاوُکھ آباد۔ منتظمین و میزبان و مہمان آباد۔ مولا یِمو ییٚمہِ مجلسہِ ہُنٛد سَنٛز کوٚر، انعقاد کوٚر، یِمن تہِ کر رفاقت۔ یِم دوٗرٕ نزدیٖک پٮ۪ٹھ یوٚت لولن محبتن آیہِ، یِمن تہِ کر رفاقت۔ سون ونُن بوزُن کر قبوٗل۔ ربا اَسہِ بناو عامل مسلمان، اَسہِ بناو پٔزۍ مسلمان، اَسہِ بناو نماز گزار مسلمان۔ مولا دٲدۍ لدن دادٮ۪ن، قرضدارن قرض، قرضدارن قرض، غریبانن قرض، بے اولادن دِ نیک اولاد۔